خطرناک آز پھر رہے تھا سنو اس کا قصور تھا شاید کیا تیا سے خدا اس خبر بھی اس میں نشان اس خبر صبح وقت اس ٹیم چائے اصل پوشن دراس اس 8 بجے وہ اتران اتین اس نے اٹھ لگا میں اٹھ لگا میں پورا پھر انٹریگیشن تائم پت گن روز جیپ پیٹا روڈ اس پیٹھا کن گھر ول سی نہ روڈ اس پیٹھ میں روڈ اس پیٹھا اس یو ظلم کیا کر رہا ہے تو اس اپوری پر کوتا گام شت لگ بھگ پھر روز 8 کلومیٹر بہٕ اوسُس یِمن بَنو مےٚ فُٹ بال بَٹ فُٹ بال چھِ گِنٛدان گرٛاوُنٛڈَس منٛز کِرکَٹ یِتھَے پٲٹھۍ گِنٛدنو مےٚ ژۄپٲرۍ گِنٛدناوَس بہٕ اوسُس اَتہِ اِنسان کِنہٕ بہٕ اوسُس کھِلونا ییٚمہِ بہٕ مٲرِتھ تھوٚوُس بہٕ کیٛاہ ہٮ۪کہٕ نہٕ سُہ کھیس کُن لٔڑِتھ رۄپیہِ دَہ یِم تِمو آسان یَپٲرۍ مہ چھِ تیٖژ کَمٲیا کینٛہہ تہٕ بہٕ تُلہٕ ہورٕ تہِ یَپٲرۍ تِم ہُپٲرۍ تِم پَکناوان مےٚ وٲتۍ تَتھ ٲٹھ دۄہ أکسٕے جایہِ بِہِتھ یۄس یِمو تۄہہِ رٔٹِتھ نِیِو تِم ہیٚکِو کھا تۄہہِ زٲنِتھ پَرزٕنٲیِتھ پَرزٕنٲیِتھ مطلب تِمو زَن آسہِ شَکَر کوٚرمُت چینٛج چھِ پَیی چھِ مطلب یہِ چھُ پَیی یہِ چھُ صاحب تَمکُے حظ میجَر چھُ سُے اَتھ کیٛاہ ہٮ۪کو پَچھٲیِتھ یہِ چھُ سُے تَمی روٚٹُس بہٕ تٔمِس ریش ریش تہِ چھُس گاگَل تہِ لَگان چھُ کِرٛہِنۍ گول ٹوٗپ چھِ تٔمِس دِتھ مگر مےٚ چھُ روز مےٚ روٗد ییٚتہِ أنٛدرٕ خوف یِم آسن بہٕ بہٕ چھُس سومَس بہران کھسنَس وٕنکیٚس مےٚ چھِ کران مَدر بہٕ کہِ باقٕے یِوان ہمساے سُہ گژھ حظ ڈاکٹرس مےٚ چھُنہٕ یِوان مطلب پَنُن تار چھُنہٕ مےٚ کیٚنٛہہ بٕتھِ ما آسہِ یہِ رَٹہِ تَمہِ ساتہٕ یہِ چھُ مےٚ دَڑکان یِوان سُہ چھُ مےٚ أچھنٲے تَل جمہوٗرِیت خٲطرٕ أسۍ چھِ دَپان یہِ ظُلم سۭتۍ یہِ مےٚ سۭتۍ سَپدِ یہِ سَپدِ بیٚکِس سۭتۍ یہِ چھُ ضروٗری یہِ چھُنہٕ مطلب بہٕ وَنہٕ مےٚ گژھِ بہٕ چھُس دَپان مےٚ گژھِ آزٲدی بہٕ چھُس موج بہٕ چھُس کھۄژان گَرِ بہٕ چھُس نیرٲنی بہٕ کَتھ منٛز آزٲدی